يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا، محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ بے شمار درود و سلام۔ امہِ پتہٕ چھُس بہٕ یتھ بستی مبارک دِوان کہِ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ وٲتۍ یتھ بستی اندر کینٛہہ تِم افراد، بالخصوص جوان، یِمو اللہ تعالیٰ سٕنٛدِ توحید تہٕ بیٚیہِ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ سُنت تہٕ رسالت کہِ خدمت خٲطرٕ یہِ مسجد شریف ییٚتہِ نَسَن کھڑا کوٚر۔ اتھ پٮ۪ٹھ چھِ واریاہ خدمات۔ اتھ اندر چھِ لۄکٹٮ۪ن ہٕنٛدۍ خدمات تہِ، بُزرگن ہٕنٛدۍ خدمات تہِ، جوانن ہٕنٛدۍ خدمات تہِ، مردن کیو خواتینن ہٕنٛدۍ خدمات تہِ۔ اتھ منٛز چھِ تِمن اشخاصن ہٕنٛدۍ تہِ خدمات یِم ییٚمہِ دُنیا درٛاے۔ سارنٕے ہٕنٛدِ خٲطرٕ کرو یِہوٚے دُعا، رۄبا سارنٕے ہٕنٛز یہِ کوٗشش کر قبوٗل۔ بیٚیہِ بناو سارنٕے ہٕنٛدِ خٲطرٕ، یِتھ پٲٹھۍ وعدٕ دیُتُتھ ژےٚ، یہِ مسجد شریف بناو تِمن سارنٕے ییٚمہِ کٮ۪ن خدمت گارن ہٕنٛدِ خٲطرٕ ایٖمانٕچ سند تہٕ ایٖمانٕچ سرٹیفکیٹ۔ بیٚیہِ أنۍزِ رۄبا آخرتس اندر یِمن سارنٕے مُسلمانن یہِ کوٗشش بکار۔ بیٚیہِ کٔرۍزِ اے رۄبِ کائنات پننہِ فضل و کرمہٕ سۭتۍ ییٚمہِ مسجد شریف کٮ۪ن تمام خدمت گارن دُنیاہس تہٕ آخرتس اندر پنٕنۍ دستگیری تہٕ عنایت۔ مسجد شریف کیو فٲیدو اندرٕ چھُ اکھ فٲیدٕ مسجد شریفس اندر دینی مجلسن ہُنٛد انعقاد، زن اہم ترین فٲیدٕ چھُ۔ تِکیازِ یہِ مُسلمان، یہِ چھُ ضروٗرت پرٛٮ۪تھ جایہِ یہِ گوٚژھ آسُن مُسلمان، گرس اندر تہِ، کھہس پٮ۪ٹھ تہِ، دفترس اندر تہِ تہٕ دُکانس پٮ۪ٹھ، پرٛٮ۪تھ جایہِ گوٚژھ یہِ آسُن مُسلمان۔ مگر یہِ کتہِ نَسَن کرِ تربیت حٲصِل یہِ مُسلمان آسنٕچ؟ تتھ خٲطرٕ چھِ اکٲے جاے، سۄ گٔے یِہوٚے مسجد شریف۔ اس لیے اللہ تعالیٰ دِیِن اسہِ مسجد شریفن ہُنٛد یہِ تربیتی مقصد، تربیتی فٲیدٕ حٲصِل کرنُک توفیق۔ مسجد شریفس اندر یِم دینی مجلس منعقد گژھان چھِ، تِمن منٛز چھِ اکھ مجلس آسان یہِ عقدِ نکاحٕچ مجلس۔ عقدِ نکاحٕچ مجلس مسجدِ منٛز قٲیِم کرُن چھُنہٕ کانٛہہ اسہِ پٮ۪ٹھ فرض، یہِ ہٮ۪کو أسۍ گرِ تہِ کٔرِتھ۔ اتھ متعلق یۄس روایت آمٕژ چھےٚ، "واجعلوه فی المساجد"، یعنی نکاح کٔرِو مسجدِ منٛز، سۄ روایت چھےٚ ضعیف۔ مگر مسجدِ منٛز نکاح کرنس چھِ یقیناً واریاہ فٲیدٕ۔ تِمن منٛز چھُ اکھ فٲیدٕ کہِ یہِ مجلس چھِ آسان مسجدِ نٮ۪بر مجلسو کھۄتہٕ زیادٕ مقدس تہٕ زیادٕ پاک مجلس۔ گرس منٛز بیٚہہِ بعضی اتھ مجلس منٛز بے وضوٗ نفر تہِ، کیازِ تٔمِس چھُنہٕ شرط سُہ گژھِ باوضوٗ آسُن۔ مگر مسجد منٛز چھِ سٲری اہتمام کران کہِ باوضوٗ ٹھٔہرو۔ دوٚیِم فٲیدٕ چھُ، عام پٲٹھۍ چھِ مسجد منٛز نکاحٕچ مجلس گژھان ٹایمس پٮ۪ٹھ۔ گرن اندر یُس زن أسۍ وٕچھان چھِ، گنٹہٕ واد چھُ اتھ وننس تہٕ کرنس درمیان فرق آسان۔ اگر تُہۍ أزچی مثال نِیِو، اسہِ ووٚن عصرس پٮ۪ٹھ، الحمدللہ عصرس پٮ۪ٹھ گٔے یہِ مجلس ییٚتنس منعقد۔ ترٛیٚیِم فٲیدٕ چھُ کہِ مسجد شریفس اندر چھِ زیادٕ لوٗکن ہٕنٛز حاضری ممکن گژھان یِمن مجلسن منٛز۔ ممکن چھُ اگر یِہوٚے مجلس اتہِ گرِ گژھِ ہا، شاید ما گژھہاو نہٕ أسۍ سٲری تتہِ نسن جمع۔ ژوٗرِم فٲیدٕ چھُ، یتھ مجلس منٛز چھِ بیہان لوٗکھ یِم زن غرضہٕ سان چھِ بِہِتھ آسان، جبر چھُکھ نہٕ کانٛہہ، پننہِ مرضی سۭتۍ چھِ بِہِتھ آسان۔ گرن اندر چھِ أسۍ عام پٲٹھۍ وٕچھان، اتہِ چھِ مُشکہِ کنڈٮ۪ن پٮ۪ٹھ أسۍ آسان۔ گوٚو ییٚتنس چھِ أسۍ وٕچھان الحمدللہ کہِ سٲنِس نیتس اندر تہِ چھُ سُدھار یِوان یِمن مجلسن منٛز۔ بیٛاکھ فرق وٕچھ اَسہِ کہِ مسجدن منٛز ییٚلہِ مجلس چھِ گژھان منعقد، لوٗکھ چھِنہٕ وقتس پٮ۪ٹھ تیوٗت زیادٕ تنگ آسان، یعنی یِتی منٹ نیٖزیو تہٕ تِتی منٹ نیٖزیو۔ یہِ بامبر تہِ چھِ اَسہِ گری زیادٕ لبنہٕ یِوان۔ مسجد منٛز تہِ چھِ بجہِ بجہِ مجلس کرِ الحمدللہ منعقد۔ یِتھے پٲٹھۍ چھِ مزید فٲیدن اندر چھُ یہِ تہِ فٲیدٕ اکھ کہِ گرن منٛز یِم زن أسۍ خرافات چھِ یِمن مجلسن منٛز کران، الحمدللہ مسجدِ منٛز چھِ یہِ نِکہٕچ مقدس مجلس تِمو خرافاتو نِش تہِ محفوظ آسان۔ امہِ علاوٕ ییٚلہِ أسۍ وٕچھو یتھ دینی مجلس اندر وۄنۍ کم خٲر چھِ مزید، یہِ چھِ ذکر اللہٕچ مجلس آسان، یہِ چھِ قرآنِ کریٖمٕچ تذکرٕچ مجلس آسان، یہِ چھِ رسول رحمت صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن ارشادن ہٕنٛدِ پھرنٕچ مجلس آسان۔ ییٚلہِ تِہُنٛد ذکر چھُ یِوان، پتہٕ چھُ تِمن پٮ۪ٹھ درود، گوٚو یہِ چھِ درودٕچ تہِ مجلس آسان۔ یتھ اندر چھِ دعا تہِ کرنہٕ یِوان۔ یہِ چھِ صحبت صالحین، یعنی رٕتٮ۪ن لوٗکن سۭتۍ بیہنٕچ مجلس آسان۔ یہِ چھِ رۄبہٕ سٕنٛدِ رحمت کہِ برسنٕچ مجلس آسان۔ یِمن مجلسن اندر چھِ اللہ تعالیٰ سٕنٛدۍ فرشتہٕ آسان بِہِتھ۔ یِمن مجلسن متعلق فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یُس یوں ہی تہِ بیٚہہِ یِژھِ مجلس منٛز، فرموکھ، انہم قوم لا یشقی جلیسہم، یوں ہی بیٚہنہٕ وول تہِ چھُنہٕ اجر و ثواب نِش محروم گژھان۔ وۄنۍ یُس پروگرام بنٲوِتھ یی، بیٚہہِ، تٔمۍ سٕنٛدِ خٲطرٕ کۭژاہ چھِ اجر و ثوابٕچ اُمید، تہٕ اللہ تعالیٰ بخشن سٲنِس سمنس شرف قبولی۔ امہِ پتہٕ چھُ، ییٚلہِ أسۍ ییٚمہِ مجلس ہٕنٛز کتھ کرو، یہِ چھِ اکہِ عظیٖم سُنت، سُنت نکاح کہِ تأسیس، تمہِ کہِ بُنیاد خٲطرٕ ییٚتنس منعقد گژھان۔ امیُک مطلب گوٚو، یُس رشتہٕ انشاءاللہ یتھ مجلس منٛز گژھِ، امہِ رشتہٕ سۭتۍ یوٗتاہ تہِ خٲر وجوٗدس یی، اسہِ کرِ اللہ تعالیٰ تمہِ خٲرٕ کٮ۪ن بانین اندر شُمار۔ بانی گٔے بُنیاد تراون وٲلۍ۔ اسہِ کرِ اللہ تعالیٰ اجر قدمس قدمس پٮ۪ٹھ یِہنٛدِس اجرس تہٕ ثوابس انشاءاللہ اُمیدوار۔ مگر تغافل تہِ چھُ سۭتۍ سۭتۍ۔ مےٚ اوس کران یہِ بچہٕ ٲدۍ فون، بہٕ حظ چھُس نوٗر باغ پٮ۪ٹھ۔ بوٗزِو خاننٕکۍ دیانہٕ سان۔ بہٕ حظ چھُس نوٗر باغ پٮ۪ٹھ۔ تۄہہِ حظ چھُ کنگنہٕ آز پروگرام۔ مےٚ دوٚپمَس، آ چھُ۔ بہٕ حظ چھُس یژھان تور یُن، أسۍ کرہاو پروگرام ریکارڈ، أسۍ تہِ بوزہاو۔ کتہِ پٮ۪ٹھ آو بچہِ؟ نوٗر باغ پٮ۪ٹھ۔ خاننُک آسہِ بعضے کانٛہہ سُہ تہِ نفر یُس گرِ آسہِ بِہِتھ فضوٗل، مسجد منٛز یی نہٕ۔ دُکانس پٮ۪ٹھ آسہِ بِہِتھ فضوٗل، مسجد منٛز اژی نہٕ۔ اتھ، یہِ چھُ سانہِ خٲطرٕ آسان لمحہ فکریہ، یعنی سونٛچنُک مقام، کہِ اللہ تعالیٰ ییٚلہِ توفیق بٲگراوان چھُ، اللہ تعالیٰ گوٚژھ اسہِ تہِ خۄش نصیٖبن سۭتۍ کرُن شُمار۔ أسۍ گٔژھۍ نہٕ محروٗم گژھٕنۍ۔ مےٚ گوٚو حٲرتھ پننہِ، تٔتنی سنیوس بہٕ واللہ تمی ساتہٕ۔ بہٕ سنیوس، یہِ بچہِ چھُ دپان، بہٕ کھسہٕ سرینگرٕ پٮ۪ٹھ۔ پتہٕ وۄنۍ ییٚلہِ بہٕ کنگن واتہٕ، تتہِ کپٲرۍ چھُ مےٚ گژھُن، مےٚ نہ حظ چھَنہٕ پتہٕ۔ گوٚو کشمکش کٔرِتھ، مشقت اختیار کٔرِتھ۔ مگر یۄس گرِ أنٛدرٕ چھُ نیرُن، نیٚبرٕ کنہِ چھُ بِہُن، یہِ چھُنہٕ تیار۔ یہِ چھُ سانہِ خٲطرٕ سوال، یُس سوال اسہِ مجبوٗر چھُ کران کہِ أسۍ سونٛچو پننِس بارس منٛز۔ اللہ تعالیٰ بنٲوِن اسہِ ہمیشہِ خۄش نصیٖبن اندر۔ امہِ پتہٕ یِمو وۄنۍ یُس زن موضوع کلام، خطبہ نکاح کیٛاہ چھُ، یہِ چھُ الحمدللہ تۄہہِ منٛز آسان اکثر کم از کم درجن واد یِمن مجلسن منٛز بیٖٹھمٕتۍ۔ گۄڈٕنِچ غلط فہمی یۄس بہٕ دوٗر کران چھُس اکثر جاین نکاحچن مجلسن منٛز، سُہ چھُ یہِ کہِ واریاہن مُسلمانن چھُ پننہِ جایہِ یہِ خیال، ییٚلہِ تِمن دپو خطبہ نکاح کیٛاہ گوٚو، تِم دپان یہِ چھُ کیٛاہ تام اسلامس منٛز وظیفہٕ کانٛہہ، اسہِ چھُ آسان انُن پیٖر صٲب، ییٚلہِ سُہ سٲنِس خاندرس پٮ۪ٹھ یہِ وظیفہٕ پرِ، امہِ سۭتۍ چھُ یہِ رشتہٕ گژھان مستحکم۔ یہِ چھِ گۄڈٕنِچ غلط فہمی ییٚمہِ منٛز اَسہِ نیرُن چھُ۔ تِکیٛازِ ییٚلہِ أسۍ ٹی وی یَس پٮ۪ٹھ وٕچھان چھِ یا نیٹَس پٮ۪ٹھ وٕچھان چھِ یَتھ زمانَس منٛز مُختٔلِف لوٗکھ خانٛدر کران، أسۍ چھِ وٕچھان تِہِنٛدۍ مذہبی رہنما یِوان، تِم کینٛہہ وظیفہٕ، کینٛہہ منتر پران۔ اسہِ مُسلمانن چھُ شک کہِ یہِ مولوی چھُ سُے وظیفہٕ ہٮ۪تھ اسہِ یِوان، امہِ پتہٕ چھُ پران یُتھُے وظیفہ کیٛاہ تام، سون رشتہٕ چھُ گژھان پۄختہٕ۔ امہِ غلط فہمی منٛز چھُ اسہِ نٮ۪بر نیرُن۔ اسلامس منٛز چھُ یی نہٕ کانٛہہ وظیفہٕ امہِ خٲطرٕ کہِ أسۍ پرو یہِ، امہِ سۭتۍ گژھِ سون رشتہٕ مستحکم۔ اسلامس منٛز چھُ نکاح ایجاب و قبول۔ ایجاب و قبول کیٛاہ گوٚو؟ أسۍ چھِ أکِس طرفس ونان، تۄہہِ بخشوٕ نفس۔ ییٚلہِ تِم چھِ دپان، اہن حظ، یہِ گوٚو ایجاب۔ بیٚکِس طرفس چھِ ونان، تۄہہِ کوٚروٕ حظ یہِ قبول؟ ییٚلہِ تِم کران آنکار، اتھ چھِ ونان قبول۔ یِہوٚے گوٚو ایجاب و قبول۔ یِہوٚے چھُ اسلامس منٛز بُنیٲدی طور نکاح۔ یِہوٚے چھُ بُنیٲدی تھم اسلامس منٛز نکاحس، تھٲیزیو یاد۔ اگر تُہۍ کُنہِ جایہِ وٕچھِو، خاندر گوٚو، کرور واد رۄپیہِ گٔے خرٕچ، نکاح تہِ آو پرنہٕ، اگر ایجاب و قبول گوٚو نہٕ، یہِ چھُنہٕ نکاحٕے۔ ایجاب و قبول چھُ بُنیٲدی پِلر، بُنیٲدی ستوٗن، بُنیٲدی تھم اسلامس منٛز نکاحس۔ وۄنۍ چھُ سوال اتنس کھڑا گژھان، ییٚلہِ وۄنۍ اصلی نکاح چھُ ایجاب و قبول، یہِ خطبہ نکاح کیٛاہ چھُ تیٚلہِ؟ یہِ خطبہ نکاح چھُ، گۄڈٕنیتھ چھُ یہِ سُنت نہ کہِ فرض۔ واریاہ چھِ بوزن وٲلۍ الحمدللہ آسان، یِمن امہِ سۭتۍ چھُ فٲیدٕ یِوان، تِمن سمجھ یِوان یہِ گوٚو کیٛاہ، ونن وول کیٛاہ چھُ ونان۔ دوٚیُم چھُ اتھ اندر مسلہٕ، یہِ ٲسۍ نصیحت کران نکاح کِس موقعس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھِ نصیحت۔ بہٕ کیٛازِ چھُس تۄہہِ یہِ چیٖز عرض کران؟ وُنِس تامَتھ چھِ أسۍ نِوان اَتھ بطورِ وظیفہٕ، یُس مےٚ اوٚتامَتھ تۄہہِ ووٚنمُت۔ تَوَے چھِ أسۍ وَنان، اَتہِ تھٲیِو دروازٕ بنٛد، اَتہِ چھُ پیٖر صٲب خطبہٕ پَران، یعنی وظیفہٕ پَران۔ ییٚمہِ دۄہ اَسہِ یہِ سمجھ یی، یہِ چھےٚ نصیحت، تَمہِ دۄہ دَپو لوٗکَن، ؤلِو بوٗزِو۔ حالانکہ اَسہِ چھَنہٕ بُنیٲدی طور رِشتہٕ بننہٕ خٲطرٕ چھَنہٕ ضروٗرت اَسہِ بٔڑ بارٕ جماعت۔ البتہ نصیحتس فٲیدٕ تُلنہٕ خٲطرٕ ییٖتیٛاہ زیادٕ یِن، تیوٗتاہ چھُ انشاءاللہ تِہنٛدِ خٲطرٕ خٲر۔ تہٕ نکاحس خٲطرٕ چھُ تِہُنٛد فٲیدٕ، تِم کرن دعا، اللہ تعالیٰ کرِ تِہنٛدِس منٛگنس اجابت۔ تِکیٛازِ دعا ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ دعا ہیٚچھنٲے؟ بارک اللہ لکما وبارک علیکما وجمع بینکما بخیر۔ یِمن دۄن بچن، یِمن نکاح آسہِ، تِمن چھُ اتھ اندر یِوان برکتُک دعا کرنہٕ۔ گوٚو، اگر أسۍ ونو، اللہ تعالیٰ کٔرِنو برکت، اسہِ کوٚر نکاحُک دعا۔ اگر یِمنٕے لفظن اندر کرو، یِم ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھِ زیادٕ خٲر۔ وۄنۍ اگر کم از کم ونو، تیٚلہِ ونو یِہوٚے کہِ مُبارک حظ چھُو۔ مگر یہِ مُبارک حض چھُ، مطلب گوٚو کیٛاہ؟ مطلب گوٚو اللہ تعالیٰ دِیِن تُہنٛدِس اتھ رشتس اندر برکت۔ مُبارک مطلب گوٚو برکت۔ پتہٕ کیٛاہ گوٚو برکت؟ برکت گوٚو امہِ رشتہٕ سۭتۍ گوٚژھ اللہ تعالیٰ اُمت مسلمس اندر تِمن بچن ہُنٛد کرُن اضافہٕ۔ گۄڈٕنیتھ گٔژھۍ یِم بٲژ اکھ أکِس تہِ بنٕنۍ معاون تہٕ مددگار اللہ تعالیٰ سٕنٛزِ فرمان بردٲری منٛز۔ دوٚیِم یہِ کہِ یِہنٛدِ سۭتۍ گوٚژھ دۄن خاندانن درمیان ماے محبت گژھُن قٲیِم۔ ترٛیٚیِم یہِ کہِ یِمن گوٚژھ اللہ تعالیٰ تِم بچہٕ عطا کرُن یِم اللہ تعالیٰ سٕنٛدِس وحدانیتس آسن کران اقرار، بیٚیہِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس سُنتس آسن کران فرمان بردٲری۔ یِہے گٔے برکت اتھ نکاحس اندر آسُن۔ 100، 200 بچہٕ آسُن گوٚو نہٕ برکت۔ بلڈنگن پٮ۪ٹھ بیٛاکھ بلڈنگ بناوُن گوٚو نہٕ برکت۔ سُہ چھُ خٲر بازے، مگر اصل برکت یۄس چھِ، یِتھ پٲٹھۍ حسن بصری رحمۃ اللہ علیہ سوال آو کرنہٕ، تِمن آو، یۄس یہِ آیت کریمہ أسۍ پران چھِ، ربنا هب لنا من ازواجنا وذرياتنا قرة اعين۔ زن آز یتھ مجلس منٛز تہِ مےٚ شروعس منٛز دعا پوٚر، ربنا، اے سانہِ پروردگار، هب لنا، اسہِ کر عطا، من ازواجنا، سانٮ۪ن بٲژن ہٕنٛدِ طرفہٕ، وذرياتنا، بیٚیہِ سانٮ۪ن اولادن ہٕنٛدِ طرفہٕ، قرة اعين، أچھن ہُنٛد شہجار۔ سوال آو کرنہٕ، أچھن ہُنٛد شہجار کیٛاہ حض گوٚو؟ یہِ اہل و عیال کر حض بنہِ أچھن ہُنٛد شہجار؟ فرمووُکھ، ان يرى اهله وولده في طاعة الله۔ أچھن ہُنٛد شہجار گوٚو بنُن اہل و عیال، کہِ یہِ اہل و عیال آسہِ اللہ تعالیٰ سٕنٛز کران فرمان بردٲری۔ یِہے گٔے برکت۔ یِہے دعا چھُ أمِس مُسلمانس متہِ اتھ خاندرٕ کِس سلسلس منٛز کہِ رب کٔرنو برکت، یہِ رشتہٕ ٲسِن تُہنٛدِ خٲطرٕ مُبارک۔ مطلب گوٚو کہِ تُہنٛدِس رب سٕنٛزِ فرمان بردٲری اندر گٔژھِن ہُرٮ۪ر تُہنٛدِ امہِ رشتہٕ سۭتۍ۔ بیٚیہِ کٔرِن تۄہہِ اللہ تعالیٰ تٔمۍ سٕنٛدِ فرمان بردار اولاد عطا۔ رب العالمین کٔرِن یِمن تہِ پنُن عنایت۔ امہِ پتہٕ روٗدۍ تِم ژور آیات بینات، یِم زن پٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پران چھُ بیٚیہِ پرٛٮ۪تھ کانٛہہ اہل سنت عالم دین، ییٚلہِ خطبہ نکاحٕچ مجلس چھےٚ لگان۔ یِمن ژۄن آیتن ہُنٛد ونہٕ بہٕ معنی۔ گۄڈٕنِچ آیت چھےٚ سورۃ النساء چ آیت نمبر 1، تِکیازِ یِہے چھِ بُنیاد سٲنۍ آسان۔ قرآن مجید، حدیث مبارک، یِہے چھِ گوٗج، یِہے چھِ بُنیٲدی پیغام، لُبِ لُباب۔ فرمان، یا ایھا الناس اتقوا ربکم، اے لوٗکو، تُہۍ کھوژِو پننِس پروردگارس۔ الذی خلقکم من نفس واحدہ، ییٚمۍ تۄہہِ أکِس مٲلِس نِش پٲدٕ کٔرنو، یعنی آدم علیہ الصلوۃ والسلام۔ وخلق منها زوجها، پتہٕ کوٚرُن تٔمِس نِش تٔمۍ سُنٛد جورٕ پٲدٕ، یعنی حوا علیہ السلام۔ وبث منهما رجالا كثيرا ونساء، امہِ پتہٕ کٔرِن تِمن واریاہ نیٚچوۍ تہٕ کورِ عطا بطور اولاد۔ واتقوا الله الذي تساءلون به، بیٚیہِ کھوژِو اللہ تعالیٰ ہس، ییٚمۍ سُنٛد ناو ہٮ۪تھ تُہۍ اکھ أکِس برونٛٹھ کنہِ چھِو حلم داران، رشتہٕ منٛگان۔ والارحام، بیٚیہِ تھٲیزیو رشتن ہُنٛد خیال۔ ان اللہ کان علیکم رقیبا، بے شک چھُ اللہ تعالیٰ پٮ۪ٹھ کنٮ۪تھ نگہبان۔ یہِ کمہِ سورٕچ آیت چھےٚ؟ سورۃ النساء۔ امہِ پتہٕ چھِ دوٚیِم آیت کریمہ، یۄس پران أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سورۃ آل عمران، آیت نمبر 102۔ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ اے ایمان والیو، تُہۍ کھوژِو اللہ تعالیٰ ہس یِتھ پٲٹھۍ کہِ تُہۍ شوٗبہِ کھوژُن۔ ولا تموتن الا وانتم مسلمون، بیٚیہِ گٔژھِو نہٕ مرٕنۍ تُہۍ ہرگز سوائے ییٚتھۍ حالتس منٛز کہِ تُہۍ ٲسِو مُسلمان۔ یہِ کمِچ آیت؟ سورۃ آلِ عمران۔ امہِ پتہٕ چھِ سورۃ الاحزاب، اتھ منٛز چھِ آیت زٕ، آیت نمبر 71، آیت نمبر 72، یتھ اندر اللہ تعالیٰ فرمان، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والیو، تُہۍ کھوژِو اللہ تعالیٰ ہس، وقولوا قولا سدیدا، بیٚیہِ ٲسۍزیو درست، سیوٚز تہٕ پوٚز کتھ کران۔ یصلح لکم اعمالکم، تُہنٛدٮ۪ن کامٮ۪ن دی سیٚزر حضرت اللہ جل شانہ۔ ویغفر لکم ذنوبکم، بیٚیہِ کرِ تُہنٛدٮ۪ن گۄنہن مغفرت حضرت اللہ۔ رۄبہ، یتھ جماعتس تہِ کر مغفرت۔ ومن یطع اللہ ورسولہ، بیٚیہِ یُس مانان چھُ اللہ تعالیٰ سُنٛد، بیٚیہِ تٔمۍ سٕنٛدِس رسول صلی اللہ علیہ وسلمن ہُنٛد، فقد فاز فوزا عظیما، تٔمی لٔب بٔڑ کامیٲبی۔ یِم ژور آیات چھِ، یِمن چھِ دۄیہِ قٕسمٕکۍ معنی، تِکیازِ خطبہ حاجت یتھ أسۍ ونان، تِم تہِ چھِ یِمے ژور آیات۔ خطبہ نکاح یُس چھُ، تِم تہِ چھِ یِمے ژور آیات۔ یہِ سمجھزیو، خطبہ حاجت کیٛاہ گوٚو تہٕ خطبہ نکاح کیٛاہ گوٚو۔ ییٚلہِ تہِ تھوٚد ٲسۍ وۄتھان محمد رسول اللہ صلی اللہ علیہ وسلم، کُنہِ تہِ جایہِ زن آسہِ ہا تِمن تقریر کرُن، تِم ٲسۍ گۄڈٕنیتھ یِم ژور آیات پران۔ نکاحٕچ مجلس منٛز ٲسۍ وۄتھان، تتہِ تہِ ٲسۍ یِم ژور آیات پران۔ وۄنۍ چھُ گژھان سوال اکھ کھڑا، عام مجلسن منٛز تہِ کیازِ ٲسۍ یِمے ژور آیات پران؟ نکاحٕچ مجلس منٛز تہِ کیازِ ٲسۍ یِمے ژور آیات پران؟ امیُک مطلب دیُت پتہٕ علماو، دوٚپُکھ، یعنی یِمن آیاتن اندر چھِ سانہِ عام زندگی خٲطرٕ تہِ رہبری تہٕ رہنمٲیی۔ بیٚیہِ چھِ یِمن آیاتن اندر سانہِ خٲطرٕ نکاح کِس بارس منٛز، ازدواجی زندگی ہٕنٛدِس بارس منٛز تہِ رہبری تہٕ رہنمٲیی۔ وۄنۍ اگر أسۍ یِمن دۄن تشریحن اندر گژھو، یِمن ژۄن آیتن، اگر مےٚ کانٛہہ ونہِ، دپہِ، یہِ تھوڑا ژےٚ معلوٗمات چھی، ژٕ وَن تہٕ کوٗتاہ ٹایم لگہِ یِمن وٮ۪ژھناونس؟ بہٕ دَپس، ژۄن آیتن لگن 4 دۄہ۔ کٔژ دۄہ؟ 4 دۄہ لگن یِمن آیتن ژۄن۔ اگر أسۍ پوٗرٕ پٲٹھۍ یِمن وٮ۪ژھناونہِ بیٚہمو، پتہٕ بیٚہمو پننہِ ازدواجی زندگی، یعنی خاندر کرِمژِ زندگی خٲطرٕ رہنمٲیی کڑنہِ یِمن آیتن اندر۔ وۄنۍ اگر عام زندگی خٲطرٕ رہنمٲیی کڑو، تیٚلہِ چھنہٕ کتھٕے، تیٚلہِ کوٗتاہ لگہِ اتھ زیادٕ ٹایم۔ مگر یِمن مجلسن منٛز کیٛاہ چھُ آسان؟ رس میٖنِتھ تہٕ ناٹہٕ گٔنٛزرِتھ۔ یعنی مِنٹ چھِ گٔنٛزرٲوِتھ آسان۔ بیٚیہِ چھُ الحمدللہ آز چھِ، اگر أسۍ نیٹس پٮ۪ٹھ گژھو، پرٛٮ۪تھ کُنہِ زبٲنہِ منٛز چھِ اَسہِ خطبہ نکاح موجوٗد۔ زیٖٹھۍ زیٖٹھۍ بیانات، خاص کر یِمن ژۄن آیتن ہٕنٛدۍ کٲشرِ زبٲنہِ منٛز تہِ چھِ ہتہٕ واد خطبہٕ موجوٗد۔ اس لیے یِتھِس عالمس منٛز زیادٕ زیوٗٹھ طویل تفسیٖر تہٕ تشریح کرٕ نہٕ بہٕ۔ بہٕ پاو یاد تِمے زٕ بُنیٲدی معنی یا بُنیٲدی زٕ لفظ، یِم زن یِمن ژۄن آیتن منٛز، یِمن پٮ۪ٹھ توجہ سون مرکوز کرنہٕ آمُت چھُ۔ سُہ چھُ گۄڈٕنیُک لفظ، سُہ گوٚو اتقوا، تہٕ دوٚیِم لفظ چھُ والارحام۔ یعنی اگر تُہۍ راتس بوٗزِو خطبہ نکاح، لاسٹس گژھن آسٕنۍ تۄہہِ زٕ لفظ ذہنس منٛز۔ اگر تِم زٕ لفظ ذہنس منٛز آے، تُہُنٛد خطبہ نکاح بوزُن چھُ رتھِ کھوٚتمُت۔ اگر یِمے زٕ لفظ رٲومٕتۍ ٲسۍ، زٲنۍزیو أسۍ چھِ رٲومٕتی اتھ بوزنس منٛز۔ یِم زٕ لفظ کیٛاہ چھِ؟ یِم لفظ چھِ نمبر 1 اتقوا، رۄب سُنٛد فرماوُن، نمبر 2 والارحام۔ یہِ کیٛاہ مطلب گوٚو اتقوا تہٕ الارحام؟ گۄڈٕنیُک لفظ چھُ اتقوا، یعنی کھوژِو پننِس پروردگارس۔ پانٛژِ لٹہِ چھُ یِمن آیتن منٛز وننہٕ یِوان، رۄبس کھوژِو، رۄبس کھوژِو۔ دوٚیِم لفظ چھُ وننہٕ یِوان والارحام، یعنی رشتہٕ کِس بارس منٛز تھٲیِو پروردگار سٕنٛدٮ۪ن احکامن ہُنٛد خیال۔ گوٚو، اگر سورُے خطبہ نکاح اندر آسہِ یِمے زٕ لفظ ذہنس منٛز یِن، انشاءاللہ أسۍ گژھو کامیاب۔ رب العالمین کٔرِن یتھ رشتس تہِ کامیاب۔ وۄنۍ یُس یہِ گۄڈٕنیُک لفظ آو، رۄبس کھوژِو، یہِ گوٚو کیٛاہ رۄبس کھوژِو؟ واریاہن لوٗکن چھُ پننہِ جایہِ خیال، رب، یہِ چھِ آسان ترٛاوٕنۍ رُمال کلس پٮ۪ٹھ، پتہٕ چھَنہٕ آسان نظرٕے تھوٚد تُلٕنۍ، بس گوٚو، یہِ ہسا چھُ ربس بڑٕ زبردست پٲٹھۍ کھوژان۔ مگر تۄہہِ گژھِ پتہ آسُن، ییٚلہِ أسۍ علماءن پرٛژھان چھِ، یہِ گوٚو کیٛاہ ربس کھوژُن؟ تِمو فرموو کہِ أن تجعل وقاية بينك وبين النار۔ ژےٚ ہسا چھُے دیوار کرُن کھڑا، دیوار بناوُن۔ ربس کھوژُن یُس چھُ، اکھ انسان دپہِ ہے چھُ نرِ ؤٹِتھ بِہُن، کملہِ تل بِہُن۔ علماء کرام چھِ ونان، ربس کھوژنُک مطلب گوٚو دیوار بناوُن۔ وۄنۍ چھُ دیوارس اسہِ لگان میٹیٖریل، اَن سا سیرِ، اَن سا سیٖمنٹ، اَن سا سٮ۪کھ، اَن سا شِستٕر۔ فرماوان، یُس یہِ دیوار بناوُن چھُے ژےٚ، یہِ دیوار کِتھ پٲٹھۍ بنہِ؟ فرمان، أن تجعل وقاية بينك وبين النار۔ فرمان، یہِ دیوار چھُ بنان دۄیو چیٖزو سۭتۍ، یعنی ہُتہِ گوٚو اَسہِ سیرِ تہٕ سیٖمنٹ مثلاً۔ یَتھ دیوارس کیٛاہ چھُ لگان؟ بفعل المأمور، ییٚتنَس حُکُم آے سُہ روز پالان۔ رب سُنٛد حُکُم چھُ یا محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚتنَس حُکُم آے سُہ روز، تتھ کیٛاہ روز حُکمس کران؟ پالان۔ وترک المحظور، بیٚیہِ ییٚتنَس منع آے تمہِ نِش روز پرہیز کران۔ گوٚو ژےٚ چھُے بناوُن دیوار۔ یہِ دیوار بنہِ دۄیو میٹیٖریلو سۭتۍ۔ اکھ گوٚو یُس ژےٚ حُکُم ٲسی آمُت رب سٕنٛدِ طرفہٕ بیٚیہِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ طرفہٕ، سُہ حُکُم روٗزِ پالان۔ دوٚیِم گوٚو یُس ژےٚ منع ٲسی آمُت کٕہٕنٛدِ طرفہٕ، رب سٕنٛدِ طرفہٕ بیٚیہِ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِ طرفہٕ، تمہِ نِش روٗزِ پتھ۔ یِم زٕ کامہِ کرنہٕ سۭتۍ چھُے ژےٚ بنان دیوار۔ کس درمیان؟ ژےٚ تہٕ جہنمس درمیان۔ ییٚلہِ دیوار گوٚو مُکمل، ژٕ گوکھ جہنم نِش محفوٗظ، أتھۍ چھِ ونان تقوا۔ یِہوٚے چھُ بار بار یِوان یِمن آیتن منٛز وننہٕ، ربس کھوژِو، ربس کھوژِو، ربس کھوژِو۔ ربس کھوژنُک مطلب چھُنہٕ کہِ بہٕ لیکھٕ ڈیکس پٮ۪ٹھ پانس متقی، یا تھاوٕ بہٕ گرِ دروازس پٮ۪ٹھ لیکھِتھ، بہٕ ہسا چھُس بوٚڑ پرہیزگار۔ ربس کھوژنُک مطلب چھُ، بہٕ گژھٕ حُکمن ہٕنٛز تعمیٖل آسُن کران، بیٚیہِ منعن نِشن پرہیز آسُن کران۔ اچھا، وۄنۍ چھُ سوال اکھ، یہِ چھُ عام زندگی خٲطرٕ، نکاح کِس خطبس منٛز کیٛازِ چھُ اَسہِ وننہٕ یِوان؟ نکاح کِس خطبس منٛز چھِ اتھ زٕ معنی۔ اکھ معنی چھُس، ییٚلہِ تُہۍ یہِ نکاح دِیِو انجام، تۄہہِ تہِ یِن اتھ نکاحس اندر تہِ یِتھۍ مسائل۔ کُنہِ جایہِ یی رب سُنٛد حُکُم، ؤلِو سا کٔرِو یہِ کٲم۔ مثال کے طور پر رب سُنٛد حُکُم آو نکاح کر، مسلمان گوٚو تیار۔ رب سُنٛد حُکُم آو نکاح کر سا توحید کِس بُنیادس پٮ۪ٹھ، نکاح گژھِ، مسلمان گژھِ تی کرُن۔ رب سُنٛد حُکُم آو کڑ سا مہر، مسلمان گژھِ فوراً کرُن ادا۔ رب سُنٛد حُکُم آو مثلاً لڑکس کر سا ولیمہ، مسلمان کرِ۔ مگر وۄنۍ ییٚلہِ رب سُنٛد حُکُم آو، خرافاتو نِش روٗزِو دوٗر۔ اتھ کیٛاہ کرِ؟ ہورٕ دِیہِ مہر، یورٕ کرِ خرافات۔ یہِ کُس دیوار گژھِ کھڑا؟ رب سُنٛد حُکُم آوُس، غٲر قومن ہٕنٛدِ مشابہت نِشن گوٚژھکھ ژٕ دوٗر آسُن۔ اگر خطبہ نکاح تہِ پرو، ڈوٗگرن سۭتۍ کرو مشابہت تہِ رٮ۪واجن منٛز، اثر کیٛاہ، پتہٕ کیٛاہ فرق، کُس دیوار گژھِ پتہٕ کھڑا؟ ربن کوٚر منع جہیزس، اگر تتھ لعنتس تہِ علم دارو۔ ربن کوٚر منع ناچ نغمس، زن پیشہٕ ور گٮ۪وُن چھُ۔ بچین ہٕنٛدِس مخصوٗص طریٖقس پٮ۪ٹھ گٮ۪ونس اوس اسلامن دیُتمُت اجازت۔ بہٕ چھُس نہٕ تمِچ کتھ کران، بہٕ چھُس کران پیشہٕ ور گٮ۪ون والٮ۪ن ہٕنٛز دٔلیٖل، ساز و سنتوٗرٕچ دٔلیٖل۔ یورٕ دپو مےٚ حض کوٚر ولیٖمُک سُنت، ہورٕ تھاوو راتس ناچ نغمہٕ، کیٛاہ اثر، یہِ کُس دیوار چھُ گژھان کھڑا؟ گوٚو خاندرٕ کِس بارس منٛز ییٚلہِ رب فرمان اتقوا، مطلب گوٚو یہِ ژےٚ وننہٕ آے تہِ کر، یہِ ژےٚ پرہیز خٲطرٕ وننہٕ آے تمہِ نِش روٗزِ دوٗر۔ یہِ چھُ بار بار اتھ خطبہ نکاحس منٛز وننہٕ یِوان۔ دوٚیِم یُس معنی اتھ اندر چھُ، سُہ گوٚو وۄنۍ ییٚلہِ ژےٚ یہِ رشتہٕ کوٚرُتھ، وۄنۍ رشتہٕ نِباونہٕ کِس بارس منٛز تہِ روٗزِ ربس کھوژان۔ تتنس کیٛاہ مطلب گوٚو؟ تتنس مطلب گوٚو یہِ چیٖز کہِ تتہِ تہِ یی ژےٚ نکاح کٔرِتھ۔ رَٹ سا، یِم چھِ ژےٚ احکام، یِم پیٚنَے پالٕنۍ، یِم چھِ ژےٚ ممنوعات، یِمو نِش پیٚیی ژےٚ پرہیز کرُن۔ قدمس قدمس پٮ۪ٹھ گژھکھ ژٕ آسُن امہِ خٲطرٕ تیار۔ ہسا مےٚ ہسا چھُ رۄب ونان پننِس بٲژ سٕنٛدۍ ضروٗریاتِ زندگی پوٗرٕ کرٕنۍ، یہِ چھُ مےٚ رۄب حُکم دِوان۔ مگر أتھۍ سۭتۍ چھُ مےٚ رۄب ونان کہِ رۄب سٕنٛزِ نافرمٲنی منٛز گژھکھ نہٕ ژٕ کٲنٛسہِ انسان سٕنٛز فرمٲیش مانُن۔ اس لیے ییٚمہِ ساتہٕ ژےٚ بٲژ پالُن چھُے، تمہِ ساتہٕ چھُکھ ژٕ رۄب سُنٛد حُکم پالان۔ مگر اگر بٲژن شرکیہ فرمٲیش کٔر، خرافاتن تہٕ بدعاتن ہٕنٛز فرمٲیش کٔر، ژٕ گژھکھ ونن وول آسُن، نہ، یتھ موقعس پٮ۪ٹھ چھُس نہٕ بہٕ یہِ ماننہٕ خٲطرٕ تیار، تِکیازِ مےٚ چھُ تقویٰ ونان ییٚتنَسن کہِ بہٕ روزٕ چون ماننس پتھ، بہٕ کرٕ اللہ تعالیٰ سٕنٛدِس پرہیزُک کرٕ بہٕ اہتمام۔ یِہوٚے گوٚو تقویٰ۔ اس لیے خلاصہ کلام چھُ یی کہِ سٲنِس خاندرس اندر ٲسۍتن یا سانہِ ازدوٲجی زندگی اندر ٲسۍتن، اسہِ چھِ واریاہ احکام، یعنی حُکم، آرڈر دِنہٕ آمٕتۍ، تِم چھِ اسہِ پالٕنۍ۔ اسہِ چھِ واریاہن چیٖزن نِش منع کرنہٕ آمُت، تِمن نِش چھُ اسہِ پرہیز کرُن۔ ییٚمہِ دۄہ اسہِ یہِ جذبہٕ پٲدٕ گژھِ، یِہوٚے گوٚو خطبہ نکاح بوزُن، یِہوٚے گوٚو تقویٰ۔ امہِ پتہٕ یِمو أسۍ کینٛژن اہم نکاح کِس بارس منٛز یِم زن گُزٲرِشات چھِ، تِکیازِ یُس زن یہِ خطبہ نکاح چھُ، یتھ اندر چھِ دۄیہِ قٕسمٕکۍ نصیحت کرِمژٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ ٲسۍ تِم یِم زن فوراً ٲسۍ ضروٗرت آسان۔ مثال کے طور پر عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ وٕچھُکھ، أمۍ سۭتۍ وٕچھُکھ پلوس پٮ۪ٹھ نِشان، فرموس، یہِ کیٛاہ؟ دوٚپُن، یہِ حظ چھُ خوشبوُک نِشان۔ أسۍ چھِ وٕنکیٚس کانٛہہ عطر، کانٛہہ سینٹ تیُتھ تہِ استعمال کران، ییٚمہِ سۭتۍ پلوس پٮ۪ٹھ چھُ نِشان روزان۔ دوٚپہَس، یہِ خوشبو کتھ خوشی اندر ٲسٕے ژےٚ لٲجمٕژ؟ دوٚپ، مےٚ حظ کوٚر نکاح۔ اچھا، ژےٚ کوٚرُتھ نکاح، امیُک مطلب گوٚو اَسہِ چھَنہٕ پیا پتہ کینٛہہ۔ یہِ وَن تہٕ ولیمہ کوٚرتھا؟ نہ حظ، مےٚ نہ حظ کوٚر نہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، اولم ولو بشاة، نیر سا کر سا ولیمہ، اگرچہِ ژٕ اکوے ژھاوٕج ذبح ہٮ۪ککھ کٔرِتھ۔ یہِ گوٚو جلدی، ییٚمِچ ضروٗرت ٲس، اَمِچ نصیحت کٔر رسول اکرم صلی اللہ علیہ وسلم۔ بیٛاکھ جلدی نصیحت زن چھِ، تتھ اندر چھِ اکہِ وِزِ وٕچھان بٔچِیَن کینٛژھن شعر پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ بٔچِیا ؤژھ، صحیح بخاری چھس روایت، فرمووُکھ، أمۍ بٔچی ووٚن اکھ مصرع اکھ، دوٚپُن، وفینا نبی یعلم ما فی غد۔ وۄنۍ ہسا آو اسہِ اندرٕ اکھ سُہ پیغمبر یُس زانان چھُ کہِ پگاہ کیٛاہ گژھِ۔ أمِس بٔچی کٔر تربیت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر آز کرو أسۍ مردن سوال، دپوس، چٲنِس گرس منٛز چھُکھ دپان، نہ، وۄنۍ گٮ۪ون وٲلۍ أنۍ نہ اَسہِ، مستوٗرات چھِ ونان، یِمن چھُنہ اجازت؟ دپوس، اہن حظ، اجازت چھُ، مگر تتھ اجازتس چھِ کینٛہہ شرط شروٗع۔ ژےٚ چھُیا پتہ یِم چانہِ خواتیٖن، یِم کیٛاہ کُس کلام چھِ آسان ونان؟ ژےٚ چھیا تتھ پٮ۪ٹھ نظر؟ پتہٕ چھُیا ژےٚ امیُک اہتمام کہِ ییٚتنس یِم غلط ونن، ژٕ ونکھ یِمن، نہ سا، یہِ کلام ترٲیِو؟ یہِ زن کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس بٔچی دوٚپُکھ، دعی ہذہ، یہِ کلام ٲسۍزٮ۪ن کران۔ حالانکہ تٔمۍ کرے تعریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ وقولی ما کنت تقولین، یہِ ژٕ امہِ برونٛٹھ ٲسٕکھ ونان تہِ ون، مگر یُتھ کلام ٲسۍزٮ۪ن کران۔ گوٚو، یہِ ٲسۍ فوراً نصیحت کران محمد رسول اللہ صلی اللہ علیہ وسلم، اگر ضروٗرت پیٚیہِ ہا۔ بیٛاکھ نصیحت ٲس آسان تِمن، سۄ گٔژھ عام نصیحت آسٕنۍ۔ اس لیے عام نصیحتن منٛز چھِ اَسہِ کینٛہہ چیٖز تھاوٕنۍ زیرِ غور۔ یِم مِشن چھِ اَسہِ سمجھِنۍ انشاءاللہ، تِکیازِ یتھ مجلس منٛز آے أسۍ، یہِ چھِ ذمہٕ دٲری اکھ شانن پٮ۪ٹھ آسان۔ تہٕ یِم زن یہِ سامعیٖن آسن، حاضریٖن آسن، تِم تہِ گژھن یِم ذمہٕ دٲری ہٮ۪تھ یِمو مجلسو منٛز نیرُن۔ سُہ گوٚو واز بوزنہِ یُن، نتہٕ گوٚو آے کتھا تہٕ گٔیہِ کتھا۔ گۄڈٕنیُک نۄقطہٕ چھُ، نکاحس چھِ اَسہِ دِنۍ اَسہِ اہمیت، یۄس نہٕ أسۍ اَتھ اہمیت دِوان چھِ۔ واریاہ لوٗکھ چھِ تِم تہِ لبنہٕ یِوان، أمِس چھِ مٲلِس مثلاً زٕ نیٚچوۍ، یہِ چھُ دَپان، ییٚمۍ سُنٛد چھُس بہٕ شُکُر گُزار، أمۍ أنۍ مےٚ 10 لَچھ بچت، تِکیٛازِ أمۍ چھُنہٕ خانٛدرٕے کوٚرمُت۔ پوٗرٕ دُنیہِکٮ۪ن لوٗکن خٲطرٕ چھُ نکاح تِہنٛز چویِس، مگر مُسلمانس خٲطرٕ چھُ نکاح رۄب سُنٛد حُکُم۔ فانکحوا ما طاب لکم من النساء، فرمان رب سورۃ النساء منٛز، پسندیدٕ حلال نکاح کٔرِو اختیار۔ صحابہ آیے رسول اکرم صلی اللہ علیہ وسلمن اجازت منگنہِ، أسۍ حض کرو نکاح ترک، أسۍ حض کرو عبادتٕے زیادٕ زیادٕ۔ فرمووُکھ، واتزوج النساء، میون طریقہٕ چھُ، بہٕ چھُس نکاح کران۔ فمن رغب عن سنتی فلیس منی۔ یُس میون طریقہٕ ترٛاوِ، سُہ چھُیی نہٕ میون، سُہ کپٲرۍ بنہِ بوٚڑ فرمان بردار؟ گوٚو، یتھ اُمتس منٛز چھُنہٕ، سانہِ خٲطرٕ چھُنہٕ یہِ چویِس، مےٚ گژھی خۄش، کرے بہٕ نکاح، گژھی نہٕ، بہٕ کرے نہٕ، یہ نہیں ہے۔ فاروق اعظم رضی اللہ تعالیٰ عنہ وُچھ اکھ جوان، بس نکاح چھُے کوٚرمُت؟ دوٚپُن، نہ۔ فرمووُس، وہل یرغب عنہ الا فاجر او عاجز۔ فرمووُس، نکاحس نِش چھِ زٕے نفر روزان پتھ، یا چھُ بدکار، نتہٕ چھُ معذور، یعنی عذر وول۔ ژٕ وَن پانے، ژےٚ کیٛاہ دٔلیٖل چھےٚ؟ پتہٕ چھِ واریاہ جٲہِلِ مطلق کڑان فایلہٕ۔ نہ حض، فلٲنۍ بُزرگ اوس نا، تٔمۍ تہِ ما اوس نِکہٕے کوٚرمُت؟ گۄڈٕ وَن، ژےٚ کٔمۍ ووٚننے سُہ چھُ بُزرگ؟ ژٕ کتہِ گوکھ تیوٗت بوٚڑ کہِ ژٕ وَنکھ کٲنٛسہِ بُزرگ، کٲنٛسہِ وَنکھ یہِ چھُنہٕ بُزرگ؟ ژےٚ کتہِ چھے یہِ پتہ؟ نمبر 2، ژےٚ کتہِ چھے یہِ پاے تحقیق کہِ تٔمۍ چھُنہٕ پٔزۍ پٲٹھۍ کوٚرمُت؟ نمبر 3، اگر سورُے دُنیا نکاح کرِ ترک، ییٚلہِ محمد عربی صلی اللہ علیہ وسلم فرمایہِ، یہِ چھُ میون سُنت، حصر چھا تِہنٛدِس کِنہٕ حصر چھُ غٲرن ہٕنٛدِس؟ نمبر 4، تلک امۃ قد خلت لہا ما کسبت ولکم ما کسبتم۔ رب فرمان، سۄ ٲس جماعت اکھ، سۄ درٛایہِ، تِمن چھُ پننِس دیُن حساب، ژےٚ چھُے پننِس دیُن حساب۔ وۄنۍ یُس انسان نخرن پٮ۪ٹھ مرِ، ییٚلہِ سُہ آخرتس منٛز وتھِ، پتہٕ ییٚلہِ رب تٔمِس کرِ سوال، ژےٚ کیازِ کوٚرُتھ نہٕ نکاح؟ دپہِ نا، فلٲنۍ صٲبن ما اوس کوٚرمُتُے، مےٚ ترٛاو تٔتھۍ سۭتۍ۔ چلے گا؟ چلہِ کس یہِ؟ اس لیے یِمو جہالتو منٛز چھُ انسانس دوٗر روزُن۔ تِکیازِ ییٚلہِ فٲصلہٕ آو محمد رسول اللہ صلی اللہ علیہ وسلم، تتھ کیٛاہ چھُ زید تہٕ بکرس أسۍ کرو؟ دوٚیُم مسلہٕ یُس زن نکاح کِس بارس منٛز گوٚو، یُس زن أسۍ اُمتس منٛز چھِ یِم نخرٕ وٕچھان بچن منٛز، یِمن نخرن چھُ کرُن اَسہِ علاج، چھِ ذمہٕ دٲری مےٚ پٮ۪ٹھ تہِ، تۄہہِ پٮ۪ٹھ تہِ۔ وۄنۍ یُس زن نکاحٕچ اہمیت چھِ شرعی وغیرہ، سُہ چھُو تُہۍ تفصیٖلن بوزان طویل بیاناتن منٛز، تتھ منٛز گژھٕ نہٕ بہٕ وٕنکیٚنس۔ دوٚیِم یُس زن مسلہٕ چھُ، سُہ چھُ کہِ نکاح گوٚژھ گژھُن جلدی۔ سٲری مُسلمان چھِ یہِ زانان۔ گۄڈٕ کیٛاہ وَنہٕ، بہٕ چھُس اکثر یہِ مثال وَنٲنی۔ آز برونٛٹھ وٕچھتو تُہۍ 50-60 ؤری، کٲنٛسہِ بُزرگَس پرٛژھتو، دَپان ٲسۍ کٔشیٖرِ منٛز، فلٲنۍ سٕنٛدِ گَرِ چھُنہٕ کھیوٚن چیوٚن جٲیِز، تَتہِ نَٹِچ ترٛیش چھِ حرام۔ کیٛازِ چھِ تَتہِ نَٹِچ ترٛیش حرام؟ ہے، تِمن ہسا چھِ گرس منٛز بالغ بچہِ، تِم چھِنہٕ تٔمِس نِکہٕے کران۔ حالانکہ تِمن لوٗکن آسہٕ نہٕ ڈگری زیادٕ، مگر یہِ شعوٗر اوس تِمن کہِ بچہِ چھِ یِمن عذابس منٛز، بالخصوٗص ٲسۍ ونان بالغ کوٗر چھےٚ گرس منٛز۔ یہِ تو تۄہہِ وۄنۍ یتھ زمانس منٛز 45 وُہُر تہِ چھِ یہِ کشے نیوٗن۔ کٲنٛسہِ مُسلمانس اگر سوال کرو، دپوس، رسول رحمت صلی اللہ علیہ وسلم شریعت کیٛاہ یژھان؟ نکاح گوٚژھا گژھُن جلدی کِنہٕ یہِ گوٚژھ گژھُن ژیٖرۍ؟ جواب کیٛاہ ونان؟ جلدی حض کِنہٕ ژیٖرۍ؟ جلدی ژیٖرۍ یی تۄہہِ وۄنۍ یِتھ پٲٹھۍ سمجھ۔ مٲنۍ تو، یہِ چھُ 25 وُہر، 25 وُہرِس کرٕ خاندر کِنہٕ 50 وُہرِس کرو؟ یِہوٚے نیٖتو تُہۍ، تۄہہِ یِتھَے پٲٹھۍ سمجھ۔ جلدی تہٕ ژیٖرۍ کیٛاہ گوٚو؟ حالانکہ اسلام کیٛاہ چھُ ونان، جلدی کیٛاہ گوٚو، سُہ ہیٚکہِ نہٕ مولوی تہِ ؤنتھٕے۔ تِکیٛازِ تور واتوٕے نہٕ أسۍ، واقعی چھُ سُہ واریاہ دوٗر اَسہِ نِش سۄ دٔلیٖل۔ کم از کم چھُ مےٚ یاد عجیٖب و غریٖب معاملہٕ۔ شخصن کوٚر، ڈاکٹر ٲس أمِس بٔچی 25 ؤرِش، أمِس سۭتۍ کوٚرُن نکاح۔ یہِ چھُس بہٕ اکثر ونان یہِ مثال۔ أمِس چھِ ہمساے ونان، کیٛاہ ہا گٔے؟ ژےٚ، کٲشِر پٲٹھۍ یَتھ أسۍ وَنان بَتہٕ تاوَن اوس یہِ، ژےٚ ژھُنُتھ أمِس نِچی تاوَن۔ تَس بجایہِ کَس؟ یُس زَن 45 وُہرِس پٮ۪ٹھ وٕنہِ سونٛچٲنی آسان، دَپان، آہا، ییٚمِس کیٛاہ چھُ سمجھ آمُت، یہِ کیٛاہ چھُ ایڈوانسڈ، یہِ کیٛاہ سا چھُ ترقی وول، ترقی پسند۔ تُہۍ چھِو رسول رحمت صلی اللہ علیہ وسلم ہٕنٛدۍ طالبان۔ اگر أسۍ وٕچھو، نیٹُک زمانہٕ چھُ، گٔژھِو کٔرِو تُہۍ سٔرٕچ اکھ، لیٹ میریج۔ لیٹ میریج گوٚو یِہوٚے خانٛدرس ژیر لاگُن۔ تُہۍ وٕچھِو، اتھ چھُ آسان دِتھ لسٹ اکھ۔ میڈیکل ڈاکٹرن پرٛژھتو تُہۍ، تِم ونن پنٕنۍ الگ دادٮ۪ن ہُنٛد لسٹ۔ نۄم نۄم دٲدۍ ہسا چھِ کران انسانس، اگر سُہ نکاح کرِ ترک یا کرِ نکاح ژیر۔ یہِ ونن ڈاکٹر اکھ لسٹ۔ سائیکیٹرسٹ یِم زن چھِ ماہرین نفسیات، تِم ونن ذہنی طور ہسا چھِ نۄم نۄم دٲدۍ وُزان انسانس، اگر نہٕ تٔمِس ٹایمس پٮ۪ٹھ نکاح گژھِ۔ سوشالجسٹ چھِ آسان بیٛاکھ جماعت، تِمن چھِ أسۍ ونان ماہر سماجیات۔ تِم چھِ سماجس پٮ۪ٹھ ریسرچ کران۔ تِم ونن تۄہہِ سماجس چھُ نۄم نۄم نۄقصان اگر نہٕ ٹایمس پٮ۪ٹھ نکاح کرو۔ وۄنۍ تھٲیتو تُہۍ یِم سٲری نۄقصان پتھر۔ اتہِ اگر سٲری ونن اتہِ چھُ فٲیدَے فٲیدٕ، مگر أسۍ کرو کتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہنٛدِ فرماونہٕ مطابق چھُ، "من تزوج فقد استکمل نصف الدین۔" ییٚمۍ ہسا نکاح کوٚر، تٔمۍ ہسا کوٚر نصف دیٖن مکمل۔ "فلیتق اللہ فی النصف الباقی"، وۄنۍ کھوژِن سُہ اللہ تعالیٰ ہس باقٕے دیٖن کِس بارس منٛز، باقٕے نصف کِس بارس منٛز۔ امیُک مطلب گوٚو، یُس 25 وُہُر ہیٚکہِ نکاح کٔرِتھ، مگر أمۍ کوٚر 50 وُہٕرۍ۔ مطلب گوٚو، اگر یہِ باقٕے سٲرسٕے دیٖنس پٮ۪ٹھ تہِ آسہِ عمل پیرا، أمۍ چھُ پنُن نصف دیٖنُک ثواب 50 ؤرین کوٚرمُت ضایع۔ یہِ چھا ایٖمٲنی فٲیدٕ کِنہٕ نۄقصان؟ جواب ؤنِو حظ۔ گوٚو، یہِ ہیٚکہِ نہٕ پوٗرٕ کامل مومن بٔنِتھ یوٚتام نہٕ یہِ نکاح کرِ، اگر نہٕ أمِس نکاح کرنس اندر کانٛہہ شرعی یا معقول عذر آسہِ۔ اس لیے مطلب چھُ میانہِ وننُک یہِ کہِ نۄقصانات چھِ واریاہ۔ ساروی کھۄتہٕ بوٚڑ نۄقصان چھُ ایٖمٲنی نۄقصان أمِس انسانس یُس لیٹ میریج چھُ کران۔ ترٛیٚیِم ذمہٕ دٲری نکاح کِس بارس منٛز۔ نکاح گوٚژھ گژھُن سہل کِنہٕ مُشکِل؟ سہل۔ چھِ أسۍ مسجد منٛز ونان۔ ییٚلہِ أسۍ سماجس منٛز دُکانس پٮ۪ٹھ چھِ آسان کتھ کران، تمہِ وِزِ اگر بہٕ تۄہی ونہٕ، خانس منٛز کوٚر أکۍ نفرن نکاح، أمۍ لٲگۍ 2 لچھ رۄپیہِ، بیٚیہِ کوٚر، أمۍ لٲگۍ 2 کرور۔ ؤری وادن چھُنہٕ اَسہِ ہوش یِوان ہُمِس تعریٖف کٔرۍ کٔرۍ۔ کٔمِس؟ 2 لچھ وٲلِس کِنہٕ 2 کرور وٲلِس؟ مگر مسجد منٛز ما چارٕ مولویَس وننس، نہ حظ، سہل گژھِ آسُن۔ تِکیٛازِ یہِ چھِ پَیی کہِ اَتہِ پیٚیہِ فتوا بوزُن، یہِ لگایہِ خبر کُس فتوا۔ چھُ سوال سانہِ خٲطرٕ۔ تُہۍ وٕچھِو سانٮ۪ن خاندرن منٛز، بہٕ چھُس اکثر یہِ عرض کران، سانٮ۪ن خاندرن ہٕنٛز لاکم چھِ دۄیو منٛز أکِس نفرس اَتھِ آسان۔ یہِ وٕچھزیو تُہۍ، کٔرۍزیو پننہِ جایہِ تحقیٖق۔ یا تہٕ آسہِ خاندانُک ساروی کھۄتہٕ بوٚڑ جاہل، خاندرُک کمانڈر اِن چیف آسہِ سُے۔ گٔژھِو وٕچھزیو سرٕ کٔرِتھ، اکثر جاین چھُ یی گژھان۔ نتہٕ آسہِ کٲنٛسہِ دٮ۪د صٲبہِ، کٲنٛسہِ خاتوٗنہِ اَتھِ خاندرٕچ کمانڈ۔ مرد تہِ آسن تتہِ سٮ۪ٹھاہ، مگر کٲنٛسہِ ہُنٛد آسہِ نہٕ تتہِ چلان۔ یِہوٚے وجہ چھُ بدعاتن تہٕ خرافاتن کپٲرۍ کِنٮ۪تھ گژھِ سدِ باب، کتہِ گژھِ تہٕ کپٲرۍ کِنٮ۪تھ گژھِ صدارو۔ ساروی کھۄتہٕ پتھ یُس ژوٗرِ چھُ آسان خاندرس منٛز، سُہ چھُ آسان سُہ یُس ساروی کھۄتہٕ باشعوٗر آسہِ، تِکیٛازِ تٔمِس چھُ خطرٕ اگر تٔمۍ کتھ کٔر۔ اگر تٔمۍ ووٚن، راتھ کیُتھ کیٛازِ چھِ یِم مجلس کرنہِ، یِم کرو دۄہلہِ، تٔمِس چھُ خطرٕ۔ اگر تٔمۍ ووٚن، 100 نفر کوٚت چھُ نیُن، 10و سۭتۍ چلہِ نا کٲم، تٔمِس چھُ خطرٕ۔ اگر تٔمۍ ووٚن، 55 ویرایٹیو سۭتۍ کیٛازِ چھُ پکناوُن کار، پانٛژو سۭتۍ چلہِ نا اَسہِ، تٔمِس چھُ خطرٕ۔ تہٕ قدمس قدمس پٮ۪ٹھ چھُ تٔمِس خطرٕ۔ توے چھُ ساروی کھۄتہٕ زیادٕ سُے ژَمیومُت آسان، یُس ساروی کھۄتہٕ باشعوٗر یُس اتھ خاندانس منٛز آسہِ۔ ساروی کھۄتہٕ بوٚڑ جاہل چھُ آسان کمانڈر۔ یِہوٚے وجہ چھُ کہِ مسجد منٛز چھِ أسۍ ونان ساروی کھۄتہٕ سہل نکاح حظ گوٚو ساروی کھۄتہٕ بہتریٖن، مگر ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ گرن منٛز، تتہِ چھُ آسان اتھ الٹہٕ چلان۔ سہل نکاحس کیٛاہ فٲیدٕ چھُ؟ اگر أسۍ وٕچھو سہل نکاحٕکۍ فٲیدٕ، گۄڈٕنیتھ چھُ یہِ انسان، تُہۍ وٕچھِو، تُہۍ لٔبِو دُنیاہس منٛز تِم تہِ گرٕ، دُنیہٕچ کیٛاہ وَنہٕ بہٕ، وَنہٕ تۄہہِ کنگنٕچی، دٔلیٖل۔ یِم تُہۍ وٕچھُکھ، یہِ چھُ نفر 30 ؤرین زینان، وۄنۍ کوٚرُن خاندر۔ پتہٕ چھُ بیٚیہِ 30 ؤرین امہِ خاندرُک قرضہٕ نکھٕ والان۔ گوٚو پوٗرٕ أمۍ سٕنٛز زندگی چھِ خاندرس سۭتۍ گژھان، بلکہِ امہِ چٮ۪ن پریشٲنین سۭتۍ گژھان۔ بلکہِ وٕچھِو تُہۍ، بعضے چھِ تتھ منٛز پتہٕ خودکُشی پٮ۪ٹھ واتان، ییٚلہِ نہٕ قرضے نکھٕ ووت کران کیٛاہ؟ گوٚو اگر یہِ سہل خاندرس کُن یی ہا، أمِس یی ہا گۄڈٕنیتھ پانس فٲیدٕ، امہِ پتہٕ یی ہا أمۍ سٕنٛدِس سماجس، أمۍ سٕنٛدِس محلس فٲیدٕ، تِکیازِ لوٗکھ کرہن انشاءاللہ، دپان نہ فلٲنۍ سہل پٲٹھۍ کوٚر، یہِ چلہِ انشاءاللہ۔ ساروی کھۄتہٕ اہم چھُ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ چندٕ بچُن گٔے وۄنۍ اکھ دٔلیٖل۔ ساروی کھۄتہٕ بوٚڑ فٲیدٕ چھُ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمو، خیر النکاح برکۃ ایسرہ۔ ساروی کھۄتہٕ زیادٕ برکت چھو تتھ نکاحس منٛز یُس ساروی کھۄتہٕ زیادٕ سہل آسہِ۔ وۄنۍ چھِ أسۍ خاندرن منٛز برکت ژھانڈان کِنہٕ بے برکتی؟ جواب ؤنِو حض۔ برکت۔ برکت یا مشکلاتن منٛز کِنہٕ آسٲنی منٛز؟ آسٲنی منٛز۔ یہِ کم فرماوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے چھِ ضروٗرت أسۍ بناوو مِشن کہِ نکاح گوٚژھ کیٛاہ بنُن، مشکل کِنہٕ آسان؟ آسان۔ ژوٗرِم ذمہٕ دٲری یۄس نکاح کِس بارس منٛز چھےٚ، سُہ گوٚو نکاح گوٚژھ گژھُن توحیٖد کِس بُنیادس پٮ۪ٹھ۔ أکیٛاہ اوس مےٚ بچہِ تہِ سۭتۍ، أسۍ ٲسۍ سرینگرٕ پٮ۪ٹھ یوٚت تامَتھ اکھ مسلہٕ فونس پٮ۪ٹھ حل کران۔ اکھ واریاہ جان دیٖندار خاتوٗن، ترٛٮ۪ن کورٮ۪ن ہٕنٛز موج۔ لڑٲے کیٛاہ ٲس شہرٕ پٮ۪ٹھ یوٚت تام تَس تہٕ مےٚ چلان۔ دَپان ٲس، مےٚ ؤنِو، بہٕ کیٛازِ چھَس نہٕ پننِس خاندارس نِش مۄکجارس لایق؟ بہٕ چھَس نہٕ یژھان تَس سۭتۍ وَسُن۔ حالانکہ نفر چھُ دیٖندار، اگر عام پٲٹھۍ تُہۍ وٕچھِو، بوٗزِو، دیٖندار نفر۔ ییٚمہِ ساتہٕ أسۍ مُقابلہٕ کران چھِ، مگر ییٚلہِ نہٕ دیٖنٕچ بُنیٲدی کتھ انسانس صحیح سمجھ آسہِ آمٕژ، کٕہٕنۍ اثر چھُنہٕ تٔمۍ سٕنٛز دیٖندٲری آسان۔ توے وٕچھِو تُہۍ، یُس یہِ توحیٖد، مےٚ چھِ پتہ توحیٖد ٲسِتھ چھِ أمِس انسانس منٛز خٲمی آسان، بالخصوٗص یتھ سماجس منٛز۔ کیٛازِ آسان؟ کوتٲہی آسان، غفلت آسان، غلطی آسان۔ مگر یہِ توحیٖد و سُنت، یہِ کۭژاہ بٔڑ بارٕ دولت چھےٚ، اتھ دولتس کٔرِو قدر، امیُک تھٲیِو خیال گۄڈٕ۔ بہٕ اوسُس أمِس یی ونان، مےٚ دوٚپُس، ترٛٮ۪ن بچن ہٕنٛدِ زٮ۪نہٕ بعد چھَکھ ژٕ مےٚ دپان، سُہ فٲصلُک وقت مۄکلیو۔ آز چھُے نہٕ ژےٚ فٲصلُک یہِ ٹایم، ژٕ کرکھ وۄنۍ یہِ فٲصلہٕ۔ مےٚ اوسا یِتھِس نفرس سۭتۍ زندگی گُزارٕنۍ کِنہٕ نہ؟ یِم مُشکِلات کیٛازِ چھِ گژھان؟ وجہ چھُ یِہوٚے کہِ ییٚلہِ أسۍ نکاح کرن وِزِ توحیٖدس تہٕ سُنتس چھِنہٕ دِوان ترجیح، دَپان، وَلہٕ چلہِ وۄنۍ، وَلہٕ پکناو۔ اگر حض یہِ مُشرِکٕے چھُ، مگر توتہِ چھِس نا دولت چھَس نا ییٖژاہ، آسُن چھُ نا یہِ مقام چھُس نا یِتھ پٲٹھۍ۔ بِدعتن منٛز، خرافاتن اندر چھِ، مگر یپٲرۍ چھُکھ نا سماجس منٛز چھُکھ ییٚمہِ اندازٕ سے، ییٚمہِ اندازٕ اثر رسوخ۔ امہِ پتہٕ وٕچھِو رسول اکرم صلی اللہ علیہ وسلمو کیٛاہ فرمو۔ فرموکھ، "اذا اتاکم من ترضون دینہ وخلقہ فزوجوہ۔" ییٚلہِ صحیح دیندار تہٕ صحیح اخلاق وول رشتہٕ یی سُہ کٔرِو۔ الا تفعلوا، وۄنۍ اگر نہٕ کوٚروٕ تہِ، تکن فتنۃ فی الارض وفساد عریض۔ یعنی امیُک مطلب گوٚو تُہۍ ہا یِیِو ہٮ۪نہٕ کتھ منٛز؟ فتنس تہٕ فسادس منٛز۔ تہٕ بہٕ کرس ییٖژہن اضافہٕ، بعضے آسن نٮ۪مازٕ فتنہٕ فساد آسان أتھۍ، بعضے آسہِ روزٕ دٲری فتنہٕ فساد، پردٕ تہِ آسہِ فتنہٕ فساد آسہِ، یوٚتام نہٕ بُنیٲدی کانسیپٹ کلیئر آسہِ۔ اللہ تعالیٰ سٕنٛز وحدانیت، تس سۭتۍ نہٕ زمینی خدایہِ شٲمِل کرٕنۍ، بیٚیہِ رسول اکرم صلی اللہ علیہ وسلم رسالت، تس سۭتۍ نہٕ مزید رہبر شرک تِہنٛدِس، شریٖک تِہنٛدِس رسالتس اندر کرٕنۍ۔ یوٚتام نہٕ یِم زٕ کتھٕ سمجھ یِن، توٚتام سورُے آسان فساد۔ تہٕ پوٗنٛژِم تہٕ آخری کتھ یۄس عرض کرٕنۍ چھےٚ، سُہ گوٚو نکاح کِس بارس منٛز زن مِشن سون آسہِ۔ گۄڈٕنیُک، بہٕ کرٕ بیٚیہِ رِپیٖٹ، گۄڈٕنیُک نۄقطہٕ، نکاحس دِنۍ اہمیت۔ دوٚیِم نۄقطہٕ، نکاح گٔژھ گژھٕنۍ جلدی۔ ترٛیٚیِم نۄقطہٕ، نکاح گوٚژھ گژھُن آسان۔ ژوٗرِم نۄقطہٕ، نکاح گوٚژھ گژھُن توحیٖد کِس بُنیادس پٮ۪ٹھ۔ تہٕ پوٗنٛژِم نۄقطہٕ، پننٮ۪ن بچن دِنۍ تربیت، یہِ نکاح کِتھ پٲٹھۍ پکنٲیِو رٕتۍ پٲٹھۍ برونٛٹھ۔ کینٛہہ مِنٹ نِمہٕ بہٕ انشاءاللہ، تہٕ مےٚ چھُ اُمید تُہۍ کٔرِو صبر کینٛژن مِنٹن۔ تہٕ انشاءاللہ أتی یِمو أسۍ ایجاب و قبوٗلس۔ کینٛہہ مِنٹ، کینٛہہ مِنٹ۔ الحمدللہ، سٲری چھِ مُسلمان یتھ سماجس منٛز یہِ زانان کہِ نکاح کرُن حض چھُ سہل، مگر یہِ پالُن حض چھُ مُشکل۔ یہِ چھِ سٲری ونان۔ اتھ چھُ شرعی طور تہِ یہِ صحیح، تِکیازِ نکاح کرُن چھُ عام پٲٹھۍ وۄنۍ ونان أسۍ سُنت، مگر نکاح رٕتۍ پٲٹھۍ پالُن، یہِ چھُ فرض۔ اس لیے ییٚلہِ یہِ رٕتۍ پٲٹھۍ پالُن فرض چھُ، امیُک مطلب گوٚو یہِ چھِ بٔڑ ذمہ دٲری آسان۔ کۄم ذمہ دٲری چھِ نِباوٕنۍ أمِس مُسلمانس، یہِ گژھِ پننِس اتھ نکاحس منٛز کامیاب؟ سُہ چھُ اکھ بوٚڑ بار لسٹ۔ سُہ لسٹ ہٮ۪کہٕ نہٕ بہٕ وٕنکیٚنس یِمن سیکنڈن منٛز تۄہہِ ؤنِتھ۔ البتہ بہٕ پاوٕ یاد ژور ژور ذمہ دٲری، مردس خٲطرٕ تہِ ژور ذمہ دٲری، خواتیٖنن خٲطرٕ تہِ ژور ذمہ دٲری۔ اگر یِمنٕے ژۄن بجن ذمہ دٲرین پٮ۪ٹھ أسۍ گرن منٛز نظر تھاوو، محنت کرو، انشاءاللہ أسۍ لبو بہار۔ یِم ژور ذمہ دٲری ونہٕ بہٕ مۄختصر پٲٹھۍ، انشاءاللہ أسۍ کرو ایجاب و قبول۔ گۄڈٕنِچ ذمہ دٲری یۄس مردس پٮ۪ٹھ عائد چھِ گژھان نکاح کٔرِتھ، سُہ گوٚو رۄب سُنٛد فرماوُن، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ نکاحس تامتھ اوسُے ژےٚ پنُن پان بچاوُن نارِ جہنم نِش، وۄنۍ چھُے ژےٚ پنُن پان تہِ بیٚیہِ پنُن اہل و عیال تہِ بچاوُن نارِ جہنم نِش۔ چھِ ڈیوٹی۔ ییٚلہِ ژٕ اتھ ڈیوٹی پٮ۪ٹھ لگکھ، ژٕ وٕچھکھ انشاءاللہ پننہِ رشتُک دُنیاہس منٛز تہِ بہار، آخرتس منٛز تہِ بہار۔ نمبر 2 ذمہ دٲری، وعاشروہن بالمعروف۔ چون یُس زن بٲژس سۭتۍ چٲنِس وۄتھُن بِہُن آسہِ، سُہ گژھِ سورُے شوٗبوُن تہٕ لوٗبوُن آسُن۔ تتھ منٛز گژھِ محبت آسُن، تتھ منٛز گژھن رٕتۍ اخلاق آسٕنۍ، تتھ منٛز گژھِ صبر و تحمل آسُن۔ یِمو ترٛیٚیو ذمہ دٲریو سۭتۍ چھُ رُت وۄتھُن بِہُن بٲژس سۭتۍ انسان سُنٛد وجوٗدس یِوان۔ ترٛیٚیِم ذمہ دٲری یۄس زن مردن پٮ۪ٹھ چھےٚ، سُہ گوٚو پننِس بٲژٕ سٕنٛدۍ ضروٗریاتِ زندگی رۄبہٕ سٕنٛز عبادت زٲنِتھ پوٗرٕ کرُن۔ الحمدللہ سٲری چھِ کران، مگر کینٛہہ چیٖز چھِ مُشکلات۔ مُشکلاتن منٛز چھُس بہٕ اکثر دِوان مثال، نفرن کوٚر 1 لچھ رۄپیہِ زکوٰۃ ادا۔ یُس یہِ NGO اوس، امیُک فرد، أمِس شخصس چھِ شامنس کران أمِس سٕنٛز خاندارِنۍ فون، دوٚپنس، "میٲنۍ خاندارن کوٗتاہ دیُتُے ژےٚ زکوٰۃ؟" دوٚپنس، "1 لچھ رۄپیہِ۔" دوٚپنس، "مےٚ تھٲیِتھ تمہِ منٛز 10,000۔" دوٚپنس، "کیٛازِ؟" دوٚپنس، "مےٚ چھِ مُشکلات۔" یِم لچھ رۄپیہِ زکوٰۃ دِژ، گوٚو أمِس چھِ 40 لچھ رۄپیہِ چھٔلِتھ چھٔکِتھ، یِم چھِ جمع، اگر تٔمِس تیُتُے آسہِ ہا۔ مگر خاندارنہِ پٮ۪ٹھ خرٕچ کرنہٕ خٲطرٕ چھُنہٕ یہِ تیار۔ تمام حدیث مبارکن ہُنٛد خلاصہٕ ییٚلہِ أسۍ وٕچھان چھِ، تتہِ چھُ نیران کہِ یہِ کینٛژھا اکھ مُسلمان چھُ خرٕچ کران، تمہِ منٛز چھُ ساروی کھۄتہٕ زیادٕ ثواب تتھ یُس سُہ پننہِ خاندارنہِ پٮ۪ٹھ چھُ خرٕچ کران۔ اگر یِم حدیث شریف اسہِ سمجھ یِن، فراق یزارس پٮ۪ٹھ گژھن نہٕ طلاق، لڑایہِ آسن نہٕ گرن منٛز، بیٚیہِ آسن نہٕ مِنتہٕ تہِ کِہیٖنۍ، تِکیٛازِ ییٚلہِ یہِ عبادت چھےٚ، تیٚلہِ کتہِ چھِ مِنت تھاوٕنۍ صحیح؟ ادٕ لوگُم یوٗتاہ تہٕ ادٕ لوگُم تیوٗتاہ۔ تتھ فرمو رۄبن، کنہِ پلس پٮ۪ٹھ چھےٚ گرد ہنا، زبردست تیز بارش گٔے، سۄ گرد کیٛاہ روزِ تتہِ؟ یہِ آیہِ تٔمۍ سٕنٛز مثال دِنہٕ یُس واریاہ چھُ کران، مگر پتہٕ چھُ مِنتو سۭتۍ سُہ ضایع کران۔ اس لیے رۄب سٕنٛز عبادت زٲنِتھ پننِس بٲژ سٕنٛدۍ ضروٗریاتِ زندگی پوٗرٕ کرٕنۍ۔ امہِ پتہٕ ژوٗرِم ذمہٕ دٲری، سُہ گوٚو پننِس بٲژس صلہ رحمی منٛز، یعنی رشتہٕ چہِ پیروی منٛز دیُن مدد۔ تُہۍ وٕچھِو کٔشیٖرِ منٛز اکثر گرن منٛز یِم زن نیاے چھِ، تِمن منٛز چھُ اکھ نیاے، یہِ میٲنۍ خاندارِنۍ نہ حض چھَنہٕ نہ میٲنِس مٲلِس، نہ ماجہِ، نہ پیٚترس، نہ پۄپھِ، نہ ماسہِ، کٲنٛسہِ میٲنِس رشتہٕ دارس سۭتۍ چھَنہٕ یہِ ٹھیٖک پکان۔ مگر وۄنۍ چھُ سوال، کانٛہہ نفر ہیٚکیٛاہ اَسہِ أنٛدرٕ پننہِ خاندارنہِ ؤنِتھ کہِ ژٕ ہیٚچھ مےٚ نِش، ژےٚ کِتھ پٲٹھۍ چھُے وٲرِوِ سۭتۍ سلوٗک کرُن، ژٕ ہیٚچھ بہٕ کِتھ پٲٹھۍ چھُس ہوورِ سۭتۍ پکان؟ ہیٚکیٛاہ کانٛہہ اِنسان اَسہِ أنٛدرٕ یہِ کٔرِتھ؟ اگر خاندارِنۍ أمِس وَنہِ، دَپٮ۪س، ہے، مےٚ حض چھےٚ موج بٮ۪مار، یِہوٚے خاندار چھُ أمِس وَنان، ییٚلہِ ژےٚ یہِ پریشٲنی ٲسٕے، ژےٚ کیٛاہ چیٚٹۍ ٲسٕے تیٚلہِ خاندر کَرُن؟ سۄ موج یۄس أمِس لٔڑکَس نِش ہمیشہٕ خٲطرٕ موج، اگر یہِ نکاح ژھٮ۪نہِ، سۄ چھِ توتہِ أمِس موج۔ تٔمِس خاندارنہِ، تٔمِس ماجہِ ہُنٛد ناو بوزنہٕ خٲطرٕ چھُنہٕ یہِ گرس منٛز گژھان تیار۔ یورٕ چھِ ونان، میانٮ۪ن ماستٕرٮ۪ن تہٕ پۄپھتٕرٮ۪ن چھَنہٕ یہِ کھۄر چھلان۔ ووان چھِ أسۍ زہر، یژھان چھِ أسۍ لونُن محبت۔ گوٚو، أمِس پننِس بٲژس ییٚلہِ أسۍ رشتہٕ چہِ پیروی منٛز، یعنی مول موج، بیٚنہِ بٲے، پِتٕر پۄپھ، ماس مام، یِم زن باقٕے مزید رشتہٕ چھِ، یِہنٛدِس پیروی چھِ تٔمِس آز تہِ فرض، سُہ اوس راتھ تہِ فرض، یعنی نکاح بعد تہِ چھُ سُہ فرض۔ تٔمِس دپُن کہِ اوٚتام ٲسٕکھ ژٕ کُنی زٔنۍ، وۄنۍ چھِ أسۍ زٕ چٲنِس رشتہٕ چہِ پیروی منٛز۔ تمہِ سۭتۍ یِن زٕ فٲیدٕ۔ نمبر 1، زینہِ یہِ أمِس پننہِ خاندارنہِ ہُنٛد دِل۔ نمبر 2، الجزاء من جنس العمل، یہِ خاندارِنۍ تہِ یی أمِس أمۍ سٕنٛدِس رشتس اندر بکار۔ ییٚلہِ أسۍ وۄنۍ خاندارنٮ۪ن ہٕنٛزن ژۄن بجن ذمہ دارین ہٕنٛز کتھ کرو، تِمن منٛز چھِ گۄڈٕنِچ ذمہ دٲری خاندار سٕنٛز کرٕنۍ فرمان بردٲری، مگر رۄب سٕنٛز عبادت زٲنِتھ، یہِ زٲنِتھ نہٕ کہِ بہٕ چھَس لٔجمٕژ۔ یوٗتاہ ہیٚکہِ تہٕ تیوٗتاہ، تِکیٛازِ رۄب چھُس فرمان، فاتقوا اللہ ما استطعتم، رۄبس کھوژ زِ تیوٗتاہ یوٗتاہ ہیٚککھ۔ بیٚیہِ یہِ صحیح آسہِ، لا طاعة لمخلوق فی معصیة الخالق، رۄب سٕنٛز نافرمٲنی منٛز چھُے نہٕ ژےٚ خاندار سُنٛد مانُن، احترام چھُے تَمہِ دۄہ تہِ کرُن تٔمۍ سُنٛد، مگر سۄ کتھ پیٚیہِ ترٛاوٕنۍ۔ یِمن دۄن شرطن اندر یوٗتاہ ژٕ خاندار سٕنٛز فرمان بردٲری کرکھ، تتھ چھُ تِتھے پٲٹھۍ ثواب، یوٗتاہ کعبۃ اللہ کِس طوافس چھُ ثواب۔ اتھ منٛز گژھِ نیت آسٕنۍ، بہٕ چھَس یہِ اجر و ثواب زینان۔ دوٚیِم ذمہ دٲری چھَس پننہِ گرٕچ رکھوالی۔ المرأة راعیة بیت زوجها ومسؤولة عنه، فرمو رسول اکرم صلی اللہ علیہ وسلم۔ خاندارِنۍ چھےٚ خاندار سٕنٛدِ گرٕچ نگہبان، تس یی تتھ متعلق کرنہٕ سوال۔ خٲلص خاتوٗنہِ ہُنٛد گرِ بِہِتھ اگر تٔمِس وفات گژھِ، شریعتن دوٚپ یہِ چھےٚ شہیٖد۔ وۄنۍ ییٚلہِ سۄ باقٕے محنت و مشقت گرس منٛز کران آسہِ، تتھ کوٗتاہ دی اجر و ثواب اللہ تعالیٰ۔ اس لیے نیت یِہے کہِ مےٚ دی اتھ رۄب۔ تہٕ بہٕ کیٛازِ چھُس ونان بار بار نیت، نیت؟ تُہۍ چھِو عام پٲٹھۍ، ؤنۍ تو کٲنٛسہِ خاتوٗن، دٔپِو، "ہے، ژٕ کیٛاہ کران؟ تُہۍ کیٛاہ آخرتُک کیٛاہ سنز تہٕ سامان آسہِ؟" ہے، ہتہٕ حض، اَسہِ کیٛاہ چھُ؟ اَسہِ گوٚو یہِ چھلُن چھۄکُن، بیٚیہِ یہِ حض یہِ لِوُن ڈُوُن تہٕ مۄکلے دٔلیٖل۔ اور ییٚمہِ دۄہ أمِس یہِ پتہ آسہِ، یہِ تہِ چھےٚ عبادت، تَمہِ دۄہ آسہِ نہٕ سۄ یِتھۍ کلام کران۔ تَس آسہِ پَے کہِ یہِ تہِ چھُ مےٚ انشاءاللہ نامۂ اعمالس منٛز درٕج گژھان اجر و ثواب کے طور پر۔ ترٛیٚیِم ذمہ دٲری گوٚوس بچہٕ سٕنٛز تربیت، حسی کیو معنوی۔ حسی کیو معنوی چھِ مثالہِ سۭتۍ یِوان سمجھ۔ موج ییٚلہِ بچس دۄد ٲس دِوان، أتی ٲس کران اللہ اللہ، ییٚلہِ سۄ للوان ٲس أمِس۔ ہُہ گوٚو حسی، یعنی دۄد دیُن، یہِ گوٚو ایٖمٲنی تربیت، یعنی اللہ اللہ تٔمۍ سٕنٛدِس ذہنس منٛز ترٛاوُن۔ یِم دۄشوے تربیت چھِ ماجن مٹہِ آسان، حالانکہ چھِ مٲلِس تہِ ذمہ دٲری، مگر گۄڈٕنیُک مدرس چھُ ماجہِ ہٕنٛز یِہوٚے کوچھ ماننہٕ یِوان۔ اولاد چھِس نعمت، اتھ متعلق اللہ تعالیٰ آخرتس منٛز کرِ سوال۔ ژوٗرِم تہٕ آخری ذمہ دٲری، سُہ گوٚو خاندارس تٔمۍ سٕنٛدِس رشتہٕ چہِ پیروی منٛز تٔمِس دیُن مدد۔ کیٛازِ دیُن مدد؟ یہِ نہٕ کہِ بہٕ چھَس ییٚتہِ لٔجمٕژ، یہِ کیٛازِ رۄب چھُ مےٚ فرماوان، "وتعاونوا علی البر والتقوی"، نیکی تہٕ پرہیزگٲری ہٕنٛزن کامٮ۪ن منٛز ٲسۍزیو اکھ أکِس مدد کران۔ میون خاندار ییٚلہِ پننِس مٲلِس ماجہِ چھُ واتان، بیٚنٮ۪ن باین چھُ واتان، باقٕے رشتس چھُ واتان، یہِ چھُ رۄبہٕ سُنٛد حُکم پالان، چھُ فرض اکھ ادا کران۔ بہٕ چھَسس معاون تہٕ مددگار، تِکیٛازِ مےٚ چھُ رۄبہٕ سُنٛد یِہوٚے حُکم۔ بیٚیہِ چھِ أمۍ سٕنٛدِ خٲطرٕ یِم رۄبہٕ سٕنٛدِ رحمتٕکۍ دروازٕ۔ یِم ؤتھۍ تھاونس اندر چھَس بہٕ تٔمِس پلزن خٲطرٕ تیار، نہ کہِ بہٕ کرن سُہ یِمو دروازٕ بنٛد کٔرِتھ رۄبہٕ سٕنٛدِ رحمت نِش محروم۔ سُہ گژھِ نہٕ وتیرٕ آسُن أکِس مُسلمان بچی ہُنٛد۔ یِمنٕے کلماتن پٮ۪ٹھ کرو اختتام۔ دعا کرو رۄبس کُن، رۄبا، یہِ کینٛژھا رُت بوٗز، یہِ دِ سمجھنُک توفیق، بیٚیہِ دِ اتھ پٮ۪ٹھ عمل پیرا سپدنُک توفیق۔ وۄنۍ سپدِ انشاءاللہ ایجاب و قبول۔ یتھ مجلس منٛز چھُ نکاح سپدان، یہِ چھِ مُسمات شفیقہ اختر، دختر محمد سلطان ماگرے، یِم زن ییٚتی خانن چھِ روزان۔ تِہنٛدِ طرفہٕ چھِ وکیل عبدالرشید آہنگر ولد عبدالغنی، یِم زن خانن چھِ روزان۔ عبدالرشید صٲب کتہِ؟ عبدالرشید صٲب کۄم؟ شاہد چھُ غلام نبی ماگرے ولد محمد شعبان، یِم تہِ چھِ خانن روزان، غلام نبی صٲب۔ دوٚیِم شاہد محمد لطیف ماگرے ولد محمد سلطان، یِم تہِ چھِ خانن روزان۔ کتہِ چھِ؟ مُسمات شفیقہ اختر، یِہُنٛد نکاح چھُ سپدان ارشد احمد راتھر صٲبس سۭتۍ، ولد فیاض احمد راتھر، یِم زن وائل بالا گاندربل چھِ روزان۔ تِہنٛدِ طرفہٕ چھِ وکیل محمد رمضان ماگرے ولد عبدالخالق، یِم زن خانن کنگن چھِ روزان۔ محمد رمضان صٲب چھِو تُہۍ۔ یِوان چھِ شاہد عبدالمجید راتھر ولد غلام قادر، یِم زن وائل چھِ روزان۔ دوٚیِم شاہد چھِ بشیر احمد تیلی ولد غلام محمد، یِم زن وائل چھِ روزان۔ کتہِ چھِ؟ آ، اتھ تھوٚد تھوٚد۔ یتھ نکاحس خٲطرٕ یُس زن مہر مقرر سپدیومُت چھُ، الحمدللہ، یُس زن وصوٗل تہِ سپدیومُت چھُ۔ یِم تۄہہِ تفصیٖلات بوٗزِو، یِم چھا سٲری صحیح؟ صحیح چھا سورُے؟ سون سوال چھُ عبدالرشید آہنگر صٲبس خٲطرٕ، یُس زن تۄہہِ یہِ مہرُک ذِکِر بوٗزوٕ، یُس زن وصوٗل سپدیو، الحمدللہ، اتھ مہرس بدل چھِوٕ تُہۍ مُسمات شفیقہ اختر النفس ارشد احمد راتھر صٲبس زوجیت خٲطرٕ بخشان؟ بخوش حظ؟ بخوش حظ؟ محمد رمضان ماگرے صٲب، تۄہہِ تہِ بوٗزوٕ ذِکِر مہرُک زن وصوٗل سپدیو۔ اتھ مہرس بدل چھِوٕ تُہۍ مُسمات شفیقہ اختر النفس ارشد احمد رٲتھر صٲبنِس نفسس پٮ۪ٹھ زوجیت خٲطرٕ قبوٗل کران؟ قبوٗل چھِ حظ؟ قبوٗل چھِ حظ؟ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سٲری کٔرِو دُعا، رۄبا یہِ نکاح تھاو کامیاب، رۄبا یہِ نکاح تھاو کامیاب، یہِ رشتہٕ بناو یِہنٛدِ خٲطرٕ مُبارک، یِمن دِ اتحاد و اتفاق، یِم تھاوکھ تمام شرو نِش محفوٗظ۔ اسہِ سارنٕے تہِ کر اصلُک ہدایت، سون یتھ مجلس منٛز بِہُن کر قبوٗل، اسہِ کر ییٚمہِ مجلس ہٕنٛدِس رحمتس اُمیدوار، ییٚمہِ کہِ برکت کر سٲنۍ سٲری مُشکلات حل، سانٮ۪ن والدینن کر مغفرت، سانٮ۪ن اُستادن تہِ کر مغفرت، یہِ مسجد شریف تھاوُن قرآن و سنت سۭتۍ آباد۔ مےٚ گٔے واریاہ خوشی کہِ ترقی چھِ انشاءاللہ، تہٕ دینی طور ییٚمہِ مسجد کے طور پر تہِ چھِ انشاءاللہ ترقی ہٕنٛدۍ اقدامات پکان، تہٕ مگر اتھ منٛز چھِ زبردست تعاوُنٕچ ضروٗرت۔ اس لیے بہٕ تھاوٕ اُمید انشاءاللہ کہِ ییٚتنَس چھُ ہنا زٔمیٖنُک تہِ اللہ تعالیٰ ہن اَسہِ مدد کوٚرمُت اَتھ معاملَس منٛز، تہٕ مگر اَمیُک چھُ قرضہٕ، تہٕ تَتھ منٛز یِم زَن ییٚتِچ بستی چھِ بالخصوٗص، تِم کَرَن اَتھ پٮ۪ٹھ پانہٕ تہِ تعاوُن پیش، بیٚیہِ کَرَن انشاءاللہ مزیٖد تہِ اورٕ یورٕ کوٗشِش تہِ، تہٕ یُتھ زَن انشاءاللہ یہِ قرضہٕ تہِ گژھِ ادا، تہٕ انشاءاللہ ییٚتنَس گژھِ توحیٖد و سُنتُک مرکز دۄہ کھۄتہٕ دۄہ زیادٕ کھۄتہٕ زیادٕ آباد۔ رب العالمین تھٲوِن یَتھ مرکزَس توحیٖد و سُنت سۭتۍ آباد، یَتھ آبیٲری کَرَن والٮ۪ن تہِ کٔرِن پَنٕنۍ دستگیٖری۔ وآخر دعوانا أن الحمد لله رب العالمين.